من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ میانیو بچو، سون موضوع چھُ آز فٲیدٕ۔ جماعت چھِ نٔیمہِ ہٕنٛز۔ اَسہِ چھِ مۄختصر پٲٹھۍ لیکھٕنۍ یِمن سوالن ہُنٛد جواب، شارٹ آنسر ٹایپ کوسچن۔ سوال نمبر 1 چھُ، گُرۍ وٲلۍ کتہِ اوس گُر اوٚنمُت؟ جواب، گُرۍ وٲلۍ اوس گُر وتہِ پٮ۪ٹھ ژوٗرِ اوٚنمُت۔ کتہِ اوسُن اوٚنمُت؟ وتہِ پٮ۪ٹھ ژوٗرِ۔ سوال نمبر 2، خریٖدارن کیٛاہ کوٚر گُر وٕچھِتھ؟ دپان، خریٖدارن کیٛاہ، ییٚلہِ تٔمۍ گُر وُچھ، تٔمۍ کیٛاہ کوٚر؟ جواب، خریٖدارن ووٚن گُر وٕچھِتھ گُرۍ وٲلِس زِ مکاو چکاو کرنہٕ برٛونٛہہ کرِ سُہ گُرِس سوٲرۍ، تہٕ یہِ ؤنِتھ ژوٚل سُہ گُر ہٮ۪تھ۔ کوٚت ژوٚل؟ گُر ہٮ۪تھ۔ سوال نمبر 3، خریٖدارن کِتھ پٲٹھۍ دیُت گُرۍ وٲلِس دھوکہٕ؟ دپان، تٔمۍ کِتھ پٲٹھۍ دیُت گُرۍ وٲلِس دھوکہٕ؟ جواب، خریٖدارن دیُت پننہِ چالٲکی سۭتۍ گُرۍ وٲلِس یہِ ؤنِتھ دھوکہٕ زِ مکاو چکاو کرنہٕ برٛونٛہہ کرِ سُہ گُرِس سوٲرۍ، تہٕ ژوٚل گُر ہٮ۪تھ۔ کوٚت ژوٚل؟ گُر ہٮ۪تھ۔ سوال نمبر 4، گُرۍ وٲلۍ کیٛاہ جواب دیُت گرٕ واجنہِ؟ دپان، گرٕ واجِنۍ گٔے زنان، تٔمۍ کیٛاہ جواب دیُت پننہِ گرٕ واجنہِ؟ پننہِ زنانہِ کیٛاہ دیُتُن؟ کٔمۍ؟ گُرۍ وٲلۍ کیٛاہ جواب دیُت پننہِ زنانہِ؟ جواب، گُرۍ وٲلِس ییٚلہِ گرٕ واجنہِ پرُژھ زِ گُر کٕنِتھ کوتاہ فٲیدٕ آوُے، تٔمۍ ووٚننَس زِ گُر کُن تیٖتسٕے ییٖتِس ہیوٚتمُت اوس۔ وۄنۍ گوٚو فٲیدٕ، سُہ گٔے کھرٛاو تہٕ کانٛگٕر۔ کیٛازِ تٔمۍ اوس ژوٗرِ اوٚنمُت، سُہ نیوٗ ژوٗرَن۔ تَوَے ووٚننَس تیٖتسٕے کُن ییٖتِس ہیوٚتمُت اوس۔ فٲیدٕ آس اَکھ کھرٛاو تہٕ بیٚیہِ آیَس کانٛگٕر۔